پیارے بچو، السلام علیکم۔ تۄہہِ آسیو یاد کہِ أسۍ چھِ پوٗنٛژمہِ جماعژ ہُنٛد کشمیٖریُک سبق کمپیوٗٹر پران۔ پٔتمِس ویٖڈیوَس منٛز پوٚر اَسہِ اَمہِ سبقُک گۄڈٕنیُک حصہٕ تہٕ أزکِس ویٖڈیوَس منٛز پرو أسۍ اَمہِ سبقُک دوٚیِم حصہٕ۔ ماوُس چھُ لۄکُٹ، یہِ چھُ اَتھَس تَل تھاونہٕ یِوان۔ پیارے بچو، یُس یہِ ماوُس چھُ، یہِ چھُ لۄکُٹ آسان، یہِ چھُ اَتھَس تَل تھاونہٕ یِوان۔ یعنی یُس یہِ کُنہِ جایہِ یَتھ ویٖڈیوَس منٛز یہِ شکل چھُ، اَتھ چھِ وَنان ماوُس۔ یہِ ماوُس چھُ لۄکُٹ آسان تہٕ یہِ چھُ اَتھَس تَل تھاونہٕ یِوان۔ یہِ چھُ CPU-وَس سۭتۍ تارِ سۭتۍ جوٗڑِتھ آسان۔ یعنی یُس یہِ ماوُس چھُ، یہِ چھُ CPU-وَس سۭتۍ تارِ سۭتۍ جوٗڑِتھ آسان۔ وۄنۍ چھِ ماوُس تارِ بغٲر تہِ آسان، یعنی وۄنۍ چھِ ماوُس تارِ بغٲر تہِ آسان۔ اَمہِ چہِ زیٖرِ سۭتۍ چھِ أسۍ مُختٔلِف پروگرام پَکناوان۔ یعنی أکِتھ ماوسَس چھِ أسۍ زیٖر کَران، ییٚلہِ أسۍ اَتھ زیٖر چھِ دِوان، پَتہٕ چھِ اَمہِ چہِ زیٖرِ سۭتۍ أسۍ مُختٔلِف پروگرام کمپیوٗٹرَس پٮ۪ٹھ پَکناوان۔ یہِ چھُ کمپیوٗٹر سٹیرِنٛگ، یعنی یُس یہِ ماوُس چھُ، یہِ چھُ کمپیوٗٹر سٹیرِنٛگ، یعنی اَتھ چھِ کمپیوٗٹر سٹیرِنٛگ تہِ وَنان۔ کی بورڈ چھُ ہارڈ ویئرُک بیٛاکھ حصہٕ۔ پیارے بچو، یُس کی بورڈ چھُ، یہِ چھُ ہارڈ ویئرُک بیٛاکھ حصہٕ۔ یعنی یُس یَتھ یہِ شکل چھِ، تہٕ اَتھ چھِ کی بورڈ وَنان۔ یہِ کی بورڈ چھُ ہارڈ ویئرُک بیٛاکھ حصہٕ۔ یہِ تہِ چھُ CPU-وَس سۭتۍ تارِ سۭتۍ جوٗڑِتھ آسان۔ یعنی یُس یہِ کی بورڈ چھُ، یہِ تہِ چھُ CPU-وَس سۭتۍ تارِ سۭتۍ جوٗڑِتھ آسان۔ یعنی یہِ چھُ CPU-وَس سۭتۍ تارِ سۭتۍ جوٗڑِتھ آسان۔ اَتھ پٮ۪ٹھ چھِ واریاہ بٹن ہی، یِمن پٮ۪ٹھ حرف، نمبر تہٕ بیٚیہِ کینٛہہ نِشان لیکھِتھ چھِ۔ یعنی اَتھ پٮ۪ٹھ چھِ واریاہ بٹن ہی، یِمن پٮ۪ٹھ حرف، نمبر تہٕ بیٚیہِ کینٛہہ نِشان چھِ لیکھِتھ۔ یِمن بٹنن پٮ۪ٹھ اونٛگجو سۭتۍ لوٚت لوٚت بار ترٛاونہٕ سۭتۍ چھِ أسۍ کمپیوٗٹرس پنٕنۍ کٲم ہٮ۪وان۔ یعنی یِمن بٹنن پٮ۪ٹھ چھِ أسۍ اونٛگجو سۭتۍ لوٚت لوٚت آستہٕ آستہٕ بار ترٛاوان تہٕ پتہٕ چھِ أسۍ کمپیوٗٹرس پنٕنۍ کٲم ہٮ۪وان۔ یُس تہِ کٲم أسۍ کرو، سُہ ہٮ۪کو أسۍ کمپیوٗٹرس منٛز سٲمِتھ تھٲوِتھ تہٕ ضروٗرتہٕ وِزِ مٕژرٲوِتھ۔ یعنی یُس تہِ کٲم أسۍ کرو، سُہ ہٮ۪کو أسۍ کمپیوٗٹرس منٛز سٲمِتھ تھٲوِتھ۔ یعنی یُس تہِ کٲم أسۍ کمپیوٗٹرس پٮ۪ٹھ کران چھِ، یِم سارے کامہِ چھِ أسۍ کمپیوٗٹرس منٛز سٲمِتھ تھاوان، سیو تھاوان۔ تہٕ یِژ پٲرۍ اَسہِ پتہٕ یِہٕنٛز ضروٗرت پیٚیہِ، تہٕ ضروٗرت ییٖژ ہٮ۪کو أسۍ پتہٕ یِم کمپیوٗٹرس منٛز کھوٗلِتھ، کمپیوٗٹرس پٮ۪ٹھ وٕچھِتھ۔